برادرانِ اسلام، بزرگو، نوجوانو، ماجو بیٚنیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ سارنٕے چھےٚ پتہ کہِ دِلہِ اندر یُس زن افسوسناک سانحہ سپُد، تمہِ پتہٕ یِم حالات و واقعات سپٕدۍ خاص کر کٲشرٮ۪ن لوٗکن سۭتۍ ہندوستان کٮ۪ن مختلف شہرن اندر، یتھ منٛز زن سٹوڈنٹ چھِ، یتھ منٛز زن کاروبٲرۍ چھِ، یتھ منٛز زن مزوٗر چھِ، یتھ منٛز زن باقٕے عام شہری چھِ، تِمن چھُ سٮ۪ٹھاہ خوف و ہراسٕکۍ چھِ تِم شکار۔ واریاہن علاقن منٛز چھِ یِمن دھمکی یِوان دِنہٕ، تنگ چھِ کران۔ خاص کر ہماچل پردیشس منٛز تہِ آسیو تۄہہِ بوٗزمُت، باقین جاین ہُنٛد تہِ آسیو تۄہہِ بوٗزمُت کہِ مختلف یِم خبرٕ چھِ یِوان کہِ کٲشِر نوجوانن ہسا چھِ بلا وجہ یِوان ٹارگیٹ بناونہٕ۔ أسۍ چھِ اتھ پٮ۪ٹھ سٲری پننہِ فکرُک اظہار کران، پننہِ تشویشُک اظہار کران، تہٕ حکوٗمتس تہٕ بیٚیہِ متعلقہ ادارن چھِ یہِ اپیل کران کہِ تِہنٛز چھِ یہِ ذمہ دٲری کہِ کٔشیٖرِ سۭتۍ تعلق تھاون وٲلۍ، چاہے سٹوڈنٹ آسن یا کاروبٲرۍ آسن، تِہُنٛد مال، تِہُنٛد جان، تمِچ حفاظت چھِ ذمہ دٲری حکوٗمتٕچ۔ اس لیے یِم کرن یہِ پنٕنۍ ذمہ دٲری کرن یقینی تہٕ یِہنٛز یہِ حفاظتُک یُس زن مکمل بندوبست یی کرنہٕ، تِکیازِ واریاہن جاین چھُ چُن چُن کے واریاہ ہاؤسنگ کالونیز چھِ تِم، ییٚتہِ زن کٲشرٮ۪ن یِوان چھُ لسٹ بناونہٕ تہٕ امہِ پتہٕ چھِ تِم یِوان بلا وجہ تنگ کرنہٕ۔ أسۍ چھِ حکوٗمتس ونان کہِ یہِ سلسلہٕ گژھِ بند یُن کرنہٕ۔ دوٚیِم کتھ یۄس مےٚ ونٕنۍ چھِ، سۄ گوٚو یہِ کہِ تۄہہِ آسیو بوٗزمُتُے کہِ یُس زن سانہِ وادی ہُنٛد اکھ موقر اخبار کشمیر ٹایمز تہٕ تسٕنٛدِس دفترس پٮ۪ٹھ آو چھاپہٕ تراونہٕ۔ أسۍ چھِ محسوٗس کران کہِ یہِ چھُ آزٲدی صحافتس پٮ۪ٹھ اکھ بوٚڑ یلغار اکھ، کہِ یہِ چھُ بہرحال صحافتی برادری ہٕنٛز چھِ یہِ ذمہ دٲری۔ أسۍ چھِ سٲری ونان کہِ آزاد صحافت ہسا چھِ جمہوٗریتُک ژوٗرِم ستوٗن۔ یہِ چھِ یِہٕنٛز ذمہ دٲری کہِ یِم کرن سوال تُلن حکوٗمت چٮ۪ن پالیسین متعلق، لوٗکن ہٕنٛدٮ۪ن معاملاتن متعلق۔ مگر چھُ افسوس کہِ یُتھُے کانٛہہ اخبار حکوٗمت چہِ پالیسی متعلق کتھ کران چھُ، یِمن چھُ لیبل یِوان لاگنہٕ، یِم ہسا چھُ مُلک دُشمن، یِم ہسا چھُ قوم دُشمن۔ اخبار وٲلۍ اگر نہٕ لوٗکن ہٕنٛز کتھ کرن، اگر نہٕ پالیسی پٮ۪ٹھ کتھ کرن، اگر نہٕ لوٗکن ہٕنٛدٮ۪ن مسٲیلن ہٕنٛز کتھ کرن، بیٚیہِ چھُ یہِ سُہ ادارٕ یُس زن قٲیِم سپُدمُت چھُ واریاہ برونٛٹھ، یتھ منٛز زن سانہِ وادی ہٕنٛدۍ سٮ۪ٹھاہ سینئر صحافی وید بسین صٲب تہٕ یِمو کوٚر یہِ اکھ آزاد ادارٕ اکھ قٲیِم جموں کشمیٖر، یُس أسۍ آواز بنیوو یِمن ؤرین۔ مگر چھُ افسوس، یِمن پٮ۪ٹھ چھُ یِوان دباو تراونہٕ، یِم چھِ یِوان کھوژناونہٕ۔ تہٕ یہِ چھُ مےٚ باسان کہِ بڑٕ مُشکِل حالاتو منٛز چھُ وٕنکٮ۪ن کانٛہہ کانٛہہ اخبار وٕنکٮ۪ن جُرت کران، یُس زن لیکھان چھُ، یُس زن سوال پرٛژھان چھُ، باقیو چھِ ساروٕے ہتھیار ترٛٲومٕتۍ۔ تہٕ مگر یُس تہِ کانٛہہ کتھ کرِ، تٔمِس متعلق یِتھ کٔنۍ الزام ترٲشی، مےٚ چھُ باسان یہِ چھُ صحافتس سۭتۍ سٮ۪ٹھاہ ناانصٲفی۔ ترٛیٚیِم کتھ یۄس مےٚ ونٕنۍ چھِ، یُس زن سٮ۪ٹھٕے دِلخراش تہٕ افسوسناک سانحہ پیش آو نوگامس اندر، ییٚتہِ نو یہِ حظ یہِ قۭمتی جان ضایع سپٕدۍ۔ تہٕ بہرحال، اگرچہِ اسہِ اتھ پٮ۪ٹھ اظہارِ افسوس کوٚر، مگر سوال چھُ وۄتھان کہِ یہِ ٲس سٮ۪ٹھاہ بٔڑ لاپروٲہی کہِ یہِ حادثہٕ ہیٚکہِ ہا رُکاونہٕ یِتھ، اگر اتھ طریٖقہٕ سان ایکسپرٹ آسن، یہِ کیٛاہ وجہ سپُد، کِتھ کٔنۍ گٔے بِچٲرۍ بے گۄناہ نو افراد گٔے از جان۔ تہٕ یہِ چھِ سنگیٖن غفلت، اتھ منٛز چھنہٕ کانٛہہ زٕ راے کینٛہہ۔ وۄنۍ چھُ حکوٗمتن ووٚنمُت کہِ أسۍ ہسا کرو اتھ انویسٹیگیشن۔ أسۍ تہِ چھِ سٲری پیاران کہِ کیٛاہ انویسٹیگیشن کرن تِم، تہٕ أسۍ چھِ یہِ محسوٗس کران کہِ یِم بہرحال یِم اَمِکۍ ذمہٕ دار آسن، تِمن ہٕنٛدِ حوالہٕ گژھِ مُنٲسِب کاروٲیی کرنہٕ یِنۍ، تاکہِ یُس یہِ سلسلہٕ چھُ، اَمِچ یہِ جانکٲری تہِ واتہِ لوٗکن تام۔ تہٕ ٲخری کتھ یۄس مےٚ کرٕنۍ چھِ، سۄ گٔے یہِ کہِ یتھ متعلق سٲری وٕنکٮ۪ن پریشان چھِ۔ راتہٕ پٮ۪ٹھے یُس زن تۄہہِ آسیو بوٗزمُت کہِ عوامس منٛز چھِ سٮ۪ٹھاہ نہ صرف ناراضگی بلکہِ تشویشٕچ لہر چھِ کہِ یتھ ییٚمہِ علاوٕ کہِ حکوٗمتن یۄس کمٹمنٹ کرے کہِ أسۍ ہسا دِمو 200 یوٗنٹ مُفت، اتھ برعکس وٕچھِو تُہۍ، یِمو چھُ وۄنۍ فٲصلہٕ کوٚرمُت کہِ 20% زیادٕ اضٲفی ٹیرف ہسا یی لاگنہٕ کر؟ صُبحس تہٕ شامس۔ یعنی تُہۍ وٕچھِو یِمن ونٛدٕ رٲژن منٛز صُبحس تہٕ شامس چھُ زیادٕ سردی آسان، تۭر آسان۔ یِمو چھُ فٲصلہٕ کوٚرمُت کہِ صُبحس تہٕ شامس ہسا یی 20% ٹیرف ہُرراونہٕ۔ تہٕ مےٚ باسان، یہِ چھُ سٮ۪ٹھاہ نااِنصٲفی۔ یِمن چھِ پتہ کہِ کارٕبٲری حالات کیٛاہ چھِ وٕنکٮ۪ن کٲشِرۍ۔ بزنس چھُ ڈاوُن، کٲم چھِ ڈاوُن۔ یِمن ونٛدٕ رٲژن منٛز یِتھ کٔنۍ کہِ بنسبتے کہِ تِم کانٛہہ آسٲنی مُہیا کرہن کٲشرٮ۪ن لوٗکن، یِمو کوٚر یہِ فٲصلہٕ کہِ ٹیرف ہُرراونُک 20%۔ بالکل أسۍ چھِ یہِ محسوٗس کران، یہِ ہسا چھُ عوام کُش تہٕ عوام دُشمن اکھ پالیسی۔ تہٕ یُس یِمن بنسبتے کہِ 200 یوٗنٹ دِہن مُفت غریٖبن، تہٕ وۄنۍ چھُ غریٖبن بیٚیہِ ٹیرف، ایڈِشنل ٹیرف پے کرُن۔ یہِ چھِ سٮ۪ٹھاہ نااِنصٲفی۔ أسۍ چھِ حکوٗمتس مُطالبہٕ کران کہِ یہِ غٲر مُنصِفانہ تجویٖز یۄس چھِ، یہِ گژھِ فوراً سے فوراً واپس یِنہٕ نِنہٕ، تاکہِ لوٗکن واتہِ کانٛہہ راحت، لوٗکن واتہِ کانٛہہ آرام۔